In the name of Allah, the most merciful and beneficent. Prophet Muhammad صلی اللہ علیہ وسلم said, "Recite Quran, indeed you need it on the day of Qiyamah." Now today I will deliver another lecture for class 12th, unit immunology, and today's lecture is passive immunity. Passive immunity. As I told you already, immunity, immunity ووٚن مےٚ پتھ کُنُے۔ اتھ اِمیوٗنِٹی چھِ زٕ ٹایپ۔ اکھ گوٚو نیچرل اِمیوٗنِٹی، تہٕ بیٛاکھ وَنیٛاو مےٚ ایکوایٲرڈ اِمیوٗنِٹی، ایکوایٲرڈ اِمیوٗنِٹی۔ پتہٕ ووٚن مےٚ ایکوایٲرڈ اِمیوٗنِٹی چھِ فٔردر زٕ ٹایپ۔ ایکوایٲرڈ چھِ فٔردر زٕ ٹایپ۔ اکھ گوٚو ایکٹِو اِمیوٗنِٹی، ایکٹِو اِمیوٗنِٹی، تہٕ بیٛاکھ گوٚو پیسِو اِمیوٗنِٹی، پیسِو اِمیوٗنِٹی۔ We have discussed these things in previous lecture. Natural immunity کیٛاہ گوٚو، ایکوایٲرڈ کیٛاہ گوٚو، ایکٹِو کیٛاہ گوٚو، that part we have discussed, huh? So today we will discuss here passive immunity, passive immunity. Okay. وۄنۍ سوال، پیسِو اِمیوٗنِٹی کیٛاہ گوٚو؟ Passive immunity. پیسِو اِمیوٗنِٹی لیکھو أسۍ، it is the immunity, it is the immunity developed in an individual by giving ready-made antibodies, by giving ready-made antibodies. Okay. یعنی یہِ گٔے سۄ اِمیوٗنِٹی یۄس زَن ڈیولپ أکِس اِنڈِوِجوَلَس منٛز چھِ گژھان، أمِس منٛز چھِ یِوان بَرنہٕ ریڈی میڈ اینٹی باڈیٖز۔ تہٕ یِم آلریڈی بَنیمٕژ آسن اینٹی باڈی، تِمے چھِ أمِس اورٕ دٲخل یِوان کرنہٕ، تہٕ أمِس چھِ گژھان اَتہِ immunity develop. This is called passive, passive. گوٚو نمبر اکھ۔ نمبر دوٚیِم پویِنٹ لیکھو أسۍ کہِ پیسِو مطلب کیٛاہ گوٚو اَتٮ۪ن؟ پیسِو گوٚو أمِس چھُنہٕ پَنُن اِمیوٗن ایپریٹس استعمال گژھان، no involvement, no involvement of own immune apparatus. Involvement of own immune apparatus. یعنی أمِس چھُنہٕ پَنٕنۍ اِمیوٗن ایپریٹس استعمال گژھان کِہیٖنۍ۔ یعنی أمِس یِم پننہِ سیلہٕ چھِ، پننہِ لِمفوسایٹ، تِم چھِنہٕ اینٹی باڈیٖز بَناوان کِہیٖنۍ۔ Body's own cells do not form antibodies. یعنی یِم أمِس پننہِ اینٹی باڈیٖز، یہِ پننہِ سیلہٕ چھِ، پننہِ لِمفوسایٹ چھِ، تِم چھِنہٕ اینٹی باڈی بَناوان کینٛہہ۔ That is why it is called passive, passive immunity. Okay. چوٗنٛکہِ ییٚلہِ نہٕ أمِس پننہِ سیل بَنایہِ نہٕ اینٹی باڈی، لہذا کٔرِتھ آسہِ نہٕ اَتہِ اِمیوٗنالجِکل میموری کِہیٖنۍ۔ اِمیوٗنالجِکل میموری گوٚو، یہِ اِمیوٗنِٹی ہیٚکہِ نہٕ برونٛٹھ کُن اِنفیکشن نِش بچٲیِتھ کِہیٖنۍ۔ Immunological memory, immunological memory is absent. Immunological memory چھِ اَتہِ ایبسెంٹ۔ اَتہِ چھَنہٕ اِمیوٗنالجِکل میموری آسان کِہیٖنۍ۔ تَمہِ مطلب گوٚو، اِمیوٗنالجِکل میموری مطلب گوٚو، یہِ اِنفیکشن یُس زَن چھُ، یہِ اِمیوٗنِٹی یۄس زَن چھِ، یہِ ہیٚکہِ نہٕ دوٚیمہِ لَٹہِ أمِس اِنفیکشن نِش بچٲیِتھ کِہیٖنۍ۔ اوکے۔ تہٕ نمبر نیکسٹ، وۄنۍ گوٚو اکھ چیٖز چھُ اَتھ، یہِ چھُ دِوان immediate relief. It provides immediate, it provides immediate relief. یہِ اِمیوٗنِٹی چھِ اِمِجیٹ ریلیف دِوان۔ لہذا کٔرِتھ چھِ یہِ، it provides short term and less effective protection. It provides short term, short term and less effective protection, less effective protection. یعنی یہِ اِمیوٗنِٹی یۄس زَن چھِ، یہِ پوشہِ نہٕ زیادٕ ٹایمَس کینٛہہ، بیٚیہِ آسہِ لیس اِفیکٹِو۔ اوکے، کیٛازِ پننہِ سیل چھَنہٕ اینٹی باڈی بَناوان، أمِس چھِ یِوان بَناونہٕ ready made anti bodies. Number next چھُ، یۄس یہِ اِمیوٗنِٹی چھِ، پیسِو اِمیوٗنِٹی، یہِ چھِ ہٮ۪کان رِیَکشَن تہِ کاز کٔرِتھ۔ ییٚلہِ ریڈی میڈ اینٹی باڈی باڈی منٛز دٲخٕل گٔے، اَتہِ ہیٚکہِ رِیَکشَن گٔژھِتھ۔ It may cause reaction. اَتہِ ہیٚکہِ رِیَکشَن تہِ گٔژھِتھ۔ Okay. So these are some important points about passive immunity. وۄنۍ چھُ سوال، یۄس یہِ پیسِو اِمیوٗنِٹی چھِ، اَتھ تہِ چھِ فٔردَر زٕ ٹایپ۔ پیسِو اِمیوٗنِٹی تہِ چھِ فٔردَر زٕ type. Passive immunity is of further two types. اکھ گوٚو نیچرلی ایکوایَرڈ، naturally acquired passive immunity, naturally acquired passive immunity, تہٕ بیٛاکھ گوٚو artificially acquired, artificially acquired passive immunity. Okay, یُس زَن یہِ پیسِو اِمیوٗنِٹی چھِ، اَتھ چھِ فٔردَر زٕ ٹایپ۔ اَکھ گوٚو نیچرلی ایکوایَرڈ پیسِو اِمیوٗنِٹی، بیٛاکھ گوٚو آرٹِفِشلی ایکوایَرڈ پیسِو اِمیوٗنِٹی۔ اوکے، وۄنۍ سوال، یہِ نیچرلی ایکوایَرڈ پیسِو اِمیوٗنِٹی کیٛاہ گوٚو؟ It is the immunity transferred from mother to fetus through placenta, mother to fetus through placenta or through placenta or through milk, or through milk. Or from mother to young one, mother to young one through milk. Okay, try to understand what is naturally acquired passive immunity. Naturally acquired. یہِ گٔے سۄ اِمیوٗنِٹی یۄس ٹرانسفر گژھِ فرام مدر ٹُو فیٹس، ماجہِ پٮ۪ٹھ واتہِ بچس تام، یُس بچہٕ آسان چھُ within the uterus of the mother، یُس ماجہِ ہٕنٛدِس یوٗٹرسس منٛز آز بچہٕ دانہِ منٛز چھُ آسان، تٔمِس ییٚلہِ واتان چھِ اِمیوٗنِٹی تھرٛوٗ پلاسنٹا، پلاسنٹا کہِ ذٔریعہٕ، that is naturally acquired. کیٛازِ؟ اینٹی باڈی چھِ نیچرلی بنیمژٕ، تہٕ مگر چھِ پیسِو، پیسِو کیٛازِ؟ بچہٕ سٕنٛزو سیلو بنایہِ نہٕ اینٹی باڈیٖز کینٛہہ۔ یا from mother to young one، یا ماجہِ پٮ۪ٹھ چھُ بچس تام واتان یہِ immunity through milk, through milk. For example, anti body اکھ چھِ، سُہ گوٚو IgG، IgG، IgG antibodies transfer from mother to fetus through placenta, through placenta, and then protect fetus from infection. Okay, try to understand. IgG antibody. Later on we will discuss this structure of antibodies, IgG, IgA, IgM, IgD. IgG is antibody type. یِم زَن یِم اینٹی باڈیٖز چھِ، یِم چھِ ٹرانسفر گژھان فرام مدر ٹُو فیٹس۔ یِم چھِ پلاسنٹل بیریَر کران کرٛاس۔ یُس زَن بچہٕ چھُ آسان ماجہِ ہٕنٛدِس یوٗٹرسس منٛز، ماجہِ ہٕنٛدِ خوٗنہٕ پٮ۪ٹھ تران چھِ اینٹی باڈیٖز، IgG anti bodies, تِم چھِ واتان بچہٕ سٕنٛدِس خوٗنس منٛز تہٕ بچس چھِ یِم انفیکشن نِش بچاوان۔ اتھ ونو أسۍ پیسِو اِمیوٗنِٹی۔ مگر پیسِو کیٛازِ چھِ یہِ؟ بچہٕ سٕنٛز سیلو بنایہِ نہٕ اینٹی باڈیٖز کینٛہہ۔ نیچرلی کیٛازِ چھِ؟ یِم چھِ نیچرلی بنان یِم اینٹی باڈیٖز کتہِ؟ ماجہِ ہٕنٛدِ باڈی منٛز۔ اوکے، یہِ کۄس اینٹی باڈی چھِ؟ IgG۔ یہ نیٹ ایگزام میں آیا، which antibody crosses placenta, placental barrier. The correct response is IgG. IgG. Yes. تہٕ بیٛاکھ اینٹی باڈی چھِ، سُہ گوٚو IgA۔ IgA antibodies. IgA antibodies transfer from mother to young one through breast milk, breast milk, and protect young one up to 3 months from diseases. Try to understand. IgA antibody یۄس زن چھِ، یہِ چھِ ماجہِ ہٕنٛدِس مِلکس منٛز آسان، دۄدس منٛز آسان۔ یُس یہِ دۄد چھُ، ییٚلہِ یہِ بچہِ دۄد چھُ چٮ۪وان، أمِس چھُ دۄدٕ کہِ ذٔریعہٕ واتان اینٹی باڈی باڈی منٛز۔ بچس منٛز ییٚلہِ اینٹی باڈی وٲژ، یُس ینگ ون چھُ آسان، تہٕ أمِس چھِ یہِ اینٹی باڈی کران کٲم، أمِس چھِ انفیکشن نِش بچاوان۔ لگ بگ وٕچھنہٕ چھُ آمُت 3 رٮ۪تن تام چھِ أمِس یہِ ہسا یہِ اِمیوٗنِٹی پرٛووایڈ کران۔ یوٚتام أمِس پنُن اِمیوٗن سسٹم چھُ ڈیولپ گژھان أمِس بچس منٛز، اوٚتام چھِ أمِس مِلکہِ ذٔریعہٕ واتان اینٹی باڈیٖز۔ تَمی چھِ وَنان، یُس زَن برٛیسٹ فیڈ اِنفٮ۪نٛٹٕس چھِ آسان، تِم چھِ ہیلدی آسان دین بوٹل فیڈ اِنفٮ۪نٛٹٕس۔ یِم برٛیسٹ فیڈ اِنفٮ۪نٛٹٕس چھِ آسان، یِم چھِ ہیلدی آسان زیادٕ کٕمو کھۄتہٕ یِمن بوٹل فیٖڈِنٛگ أسۍ دِوان چھِ، بوٹل فیڈ اِنفٮ۪نٛٹٕس، تِکیٛازِ یِمن منٛز چھِ آسان ماجہِ ہٕنٛز اینٹی باڈیٖز۔ اوکے، گوٚو this is called naturally acquired passive immunity. تہٕ بیٛاکھ گوٚو artificially acquired, artificially acquired passive immunity, artificially acquired passive immunity. یہِ کیٛاہ گوٚو یہِ artificially acquired passive immunity؟ Artificially acquired passive immunity گوٚو it is developed in an individual by injecting ready-made antibodies, by injecting ready-made antibodies in the form of serum of immunized animals, immunized animals like sheep, elephant, rabbit, horse, etc. Okay, artificially acquired passive immunity کیٛاہ گوٚو؟ یہِ گٔے سۄ اِمیوٗنِٹی یۄس ڈیولپ گژھان چھِ اِنڈِوِجوَلَس منٛز by injecting ready made antibodies. أمِس چھِ ready made anti bodies, ready made anti bodies چھِ أمِس دٲخل یِوان کرنہٕ کَتھ منٛز؟ باڈی منٛز، in the form of serum, serum of immunized animals. یعنی یُس زَن یہِ اِمیوٗنایزٕڈ اینِمَلٕز چھِ آسان، یِم چھِ مثال شیٖپ چھُ، ایلیفینٹ چھُ، ریبِٹ چھُ، ہارس چھُ، یِم چھِ سٲری اِمیوٗنایزٕڈ اینِمَلٕز۔ تہٕ یِمو پٮ۪ٹھ چھُ سیٖرم یِوان حٲصِل کرنہٕ، سُہ چھُ پَتہٕ اِنسانَس منٛز بَرنہٕ یِوان تہٕ سُہ چھُ اِنفیکشن نِش بَچان۔ مثال، مےٚ ووٚن پَتھ کُن تہِ example, for example, anti diphtheria serum, anti diphtheria serum. Suppose مےٚ ووٚن پَتھ کُن اینٹی ڈِپتھیریا سیٖرم، مےٚ ووٚن پَتھ کُن أکِس لیکچرَس منٛز، مےٚ ووٚن أکِس لٔڑکی اوس گوٚمُت ڈِپتھیریا۔ پَتہٕ کٔر کٲم ساینٹِسٹَن، أکۍ وان بیہرِنٛگَن کٔر کٲم، سُہ ڈِپتھیریا چھُ کَران کاز بیکٹیٖریا۔ تٔمۍ تُل یہِ بیکٹیٖریا، تٔمۍ بوٚر یہِ شیٖپَن منٛز، شیٖپَن منٛز بوٚرُن بیکٹیٖریا۔ ییٚلہِ شیٖپَس منٛز بیکٹیٖریا آو بَرنہٕ تہٕ شیٖپَس منٛز بَنے کیٛاہ؟ اینٹی باڈیٖز۔ اَتہِ بَنے اینٹی باڈیٖز، اینٹی باڈیٖز بَنے اَتہِ فارمڈ اگینسٹ بیکٹیٖریا۔ أمِس بیکٹیٖریاہَس خلاف بَنے اینٹی باڈی اَتہِ شیٖپَس منٛز۔ پَتہٕ کیٛاہ آیہِ کَرنہٕ کٲم؟ پَتہٕ آو أمِس شیٖپَس کَرنہٕ کٲم، پَتہٕ کیٛاہ؟ اَتہِ آو بٕلَڈ کَرنہٕ کۄلٮ۪کٹ۔ پَتہٕ آو اَتہِ کَرنہٕ بٕلَڈ کۄلٮ۪کٹ۔ یُتھُے بٕلَڈ اَتہِ کۄلٮ۪کٹ آو کَرنہٕ، تَمہِ پَتہٕ کٔر کٲم، بٕلَڈَس گٔے کٕلاٹِنٛگ۔ allowed to clot. تہٕ یُس زَن بٕلڈ چھُ، سُہ گوٚو کلاٹ، تَتھ گٔے کوگُلیشن۔ تَتہِ درٛاو سیٖرم، تَتہِ درٛاو سیٖرم۔ سیٖرم یُس زَن درٛاو تَتہِ، تٔتھۍ منٛز چھِ آسان اینٹی باڈیٖز۔ یُس زَن آبہٕ پھیوٚر ہیوٗ چھُ نیران، تَتھ وَنان سیٖرم۔ تہٕ یِہوٚے آو پَتہٕ یہِ سیٖرم تُلنہٕ تہٕ یہِ آو بَرنہٕ کٕمَن منٛز؟ اچھا، injected into main. یہِ آو اِنسانَن منٛز بَرنہٕ۔ اِنسانَن منٛز گوٚو اِنفیکشن کنٹرول۔ اوکے۔ بہٕ کَرٕ بیٚیہِ explain. Anti diphtheria serum. Suppose bacteria, diphtheria چھُ بیکٹیریل اِنفیکشن، یہِ ڈِپتھیریا چھُ بیکٹیریل، یہِ چھُ کران بیکٹیریا کاز، کارنی بیکٹیریم ڈِپتھیری کران چھُ یہِ کاز۔ سُہ بیکٹیریا آو بَرنہٕ شیٖپَن منٛز، شیٖپَن منٛز بَنے اینٹی باڈی أمۍ سٕے بیکٹیریاہَس خلاف۔ پَتہٕ آو کرنہٕ کٲم، بٕلڈ آو اَتہِ کلیکٹ کرنہٕ۔ یُتھُے بٕلڈ آو کلیکٹ کرنہٕ، بٕلڈَس گٔے نیٚبرٕ کَنۍ کلاٹِنٛگ، بٕلڈ گوٚو کوگُلیٹ۔ یُتھُے کوگُلیٹ گوٚو، اَتہِ درٛاو سُہ آب پھیوٚر ہیوٗ، that is called serum. تَتھ سیٖرمَس منٛز آسہٕ اینٹی باڈیٖز، یِم شیٖپَس منٛز بَنیمٕژ آسہٕ اگینسٹ بیکٹیریا۔ پَتہٕ آو تُلنہٕ یہِ سیٖرم، بَرنہٕ آو اِنسانَس منٛز، ییٚمِس ڈِپتھیریا اوس، تٔمِس گوٚو diphtheria control. This is called passive immunization, passive immunity. مگر یہِ چھِ آرٹِفِشلی ایکوایٲرڈ، یہِ آیہِ آرٹِفِشلی، یہِ بَنے آرٹِفِشلی، یا آرٹِفِشلی یہِ سٲرٕے پرٛاسٮ۪س کرنہٕ، مگر چھِ passive. Artificially acquired passive immunity. Passive کیٛازِ چھِ؟ پیسِو چھُ ییٚمِس اِنسانَس منٛز بَرنہٕ آیہِ یہِ اینٹی باڈی، أمِس بَنوو نہٕ پنٛنیو سیلو یہِ اینٹی باڈی کینٛہہ۔ اینٹی باڈی آیہِ بَناونہٕ نیٚبرٕ کَنۍ اِمیوٗنایزڈ اینِملَن منٛز۔ سپوز شیٖپ چھُ، ہارس چھُ، ایلیفینٹ چھُ۔ وۄنۍ سوال، یِمے اینِمل کیٛازِ کٔرۍ یِمو سِلیکٹ گۄڈٕنیتھ؟ کہِ یِم چھِ ہٮ۪کان برداشت کٔرِتھ یہِ بیکٹیریل ڈوزیج۔ اگر یِمو بیکٹیریا یِمن ڈوز دیُت شیٖپس یا یہِ ہسا یہِ ایلیفینٹس یا ہارسس، ریبٹس، یِمن چھُنہٕ گژھان اِنفیکشن کِہیٖنۍ۔ تہٕ تَمی کوٚر یِمو یِمے سِلیکٹ، یِمن پیوٚو ناو اِمیوٗنایزڈ اینِملز۔ تہٕ یِمن منٛز بنایہِ یِمو اینٹی باڈیٖز، پتہٕ آیہِ in the form of serum یِم اِنجیکٹ کرنہٕ اِنسانن منٛز، تہٕ اِنسانس منٛز گٔے ڈیولپ کیٛاہ؟ Immunity against that particular bacteria. Okay, so this is called passive immunization یا passive immunity. Okay. Oh, these are the types of immunity. ییٚتٮ۪ن چھُ پویِنٛٹ اکھ مےٚ، سُہ تہِ کَرٕ بہٕ کلیئر۔ سُہ چھُ یہِ ہسا، اَسہِ چھِ کینٛہہ مِنٹ بچان، مِنٹ 5، 10 چھِ اَسہِ بچان۔ بہٕ وَنہٕ پرٛایمری اِمیوٗن ریسپانس کیٛاہ گوٚو تہٕ سیکنڈری اِمیوٗن ریسپانس کیٛاہ گوٚو؟ What is primary immune response? What is secondary immune response? Primary immune response کیٛاہ گوٚو؟ یہِ کیٛاہ سا گوٚو؟ The reaction of the body's immune system, body's immune system against first attack, first attack of microbe, first attack of microbe is called primary immune response. Primary immune response. Primary immune response. It takes longer time to develop this immunity. Time چھُ لگان اتھ واریاہ، مگر چھِ it is of short duration. تہٕ ہُپٲرۍ کِنۍ چھُ پوشان یہِ کمسٕے ٹایمس، یہِ اِمیوٗنِٹی چھِ کمسٕے ٹایمس پوشان۔ اتھ وَنو primary immune response. Primary immune response گوٚو ییٚمہِ ساتہٕ مایکرو آرگنزم باڈی منٛز گوٚو دٲخل، تہٕ أمِس چھُ وۄنۍ کران کٲم، ییٚلہِ یہِ مایکرو آرگنزم باڈی منٛز چھُ دٲخل گژھان، أمِس ییٚلہِ گۄڈٕنیُکُے اٹیک کران چھُ اِمیوٗن سسٹم، تَتھ وَنو أسۍ پرٛایمری اِمیوٗن ریسپانس۔ سپوز أسۍ وَنو یہِ آو مایکروب، یہِ مایکروب گوٚو باڈی منٛز۔ یُتھُے باڈی منٛز ووت یہِ، اَتہِ گٔے کٲم کیٛاہ؟ اَتہِ گٔے سٹِمُلیٹ، بٕلڈَس منٛز گٔے stimulate lymphocytes, lymphocytes, suppose B lymphocyte گٔے سٹیمُلیٹ۔ تہٕ تِم کران چھِ کٲم، بی لِمفوسایٹس چھِ مےٚ ووٚن تۄہہِ یَوٕ، تِم گژھان چھِ divide into plasma cells، plasma cells تہٕ بیٚیہِ میموری سیلز، میموری سیلز۔ تہٕ پلازما سیل کیٛاہ کران کٲم؟ یِم چھِ بناوان anti bodies, form anti bodies. تہٕ اینٹی باڈیٖز چھِ کران کٲم، antibodies kill microbes. This is first attack of this immune system. This is called primary immune response. Okay, try to understand. یُتھُے مایکروب آو، یُتھُے مایکرو آرگنزم آو، یُتھُے یہِ باڈی منٛز دٲخل گوٚو، اَتہِ چھِ بی لِمفوسایٹ آسان، سۄ گٔے سٹیمُلیٹ۔ سۄ بی لِمفوسایٹ چھِ گژھان کٲم، سۄ چھِ ڈِوایڈ گژھان دۄن سیلن منٛز، اکھ گٔے پلازما سیلز، بیٚیہِ گٔے میموری سیلز۔ پلازما سیل چھِ اینٹی باڈیٖز بناوان، اینٹی باڈیٖز۔ مگر اَتہِ چھُ ٹایم لگان یِم اینٹی باڈی بننس۔ کیازِ؟ یُس زن مےٚ ووٚن توٚتانَے، یہِ ہسا یہِ، اَتھ چھُ واریاہ ٹایم لگان پرایمری امیون ریسپانسس، یوٚتام اَتہِ اینٹی باڈی بنن۔ ہُپٲرۍ چھُ انفیکشن چلان آسان، پتہٕ ییٚلہِ اینٹی باڈی بنے، تَمہِ پتہٕ چھِ اینٹی باڈی کران کٲم، تِم چھِ ڈِسپوز آف کران کٕمن؟ اینٹیجنن یا مایکرو آرگنزمس۔ تہٕ أمِس چھُ گژھان، أمِس چھُ میلان ٹریٹمنٹ أمِس پیشنٹس۔ اَتھ وَنو یہِ گوٚو پرایمری امیون ریسپانس۔ وۄنۍ گوٚو اَتہِ بنے پرایمری امیون ریسپانس، بنے اَتہِ میموری سیل۔ یہِ میموری سیل کیٛاہ چھُ وۄنۍ برونٛٹھ کُن کران کٲم؟ تَتھ پیوٚو ناو secondary immune response. Secondary immune response. اَتٮ۪ن لیکھو أسۍ سیکنڈری امیون response. The reaction of the body's immune system, the reaction of the body's immune system towards subsequent attack of same microbe, same microbe or antigen is called secondary immune response. Try to understand. The reaction of the body's immune system towards subsequent attack of same microbe or antigen is called a secondary immune response. یُس زن یہِ گۄڈٕنیُک امیون ریسپانس گوٚو، یُس یہِ مایکرو آرگنزم باڈی منٛز گوٚو دٲخل، اَتہِ بنے پلازما سیل، بیٚیہِ بنے میموری سیل۔ پلازما سیل بنایہِ اینٹی باڈی، اینٹی باڈیو کوٚر کِل مایکروب تہٕ انفیکشن گوٚو کنٹرول۔ مگر یۄس میموری سیل اَتہِ بنے، سۄ چھِ أتی میموری سیل، سۄ گٔے نہٕ کُن، سۄ چھِ خوٗنس منٛزٕے أتی۔ اگر زندگی منٛز بیٚیہِ کُنہِ ساتہٕ آو یِہوٚے مایکرو آرگنزم، دوٚیمہِ لٹہِ مایکرو آرگنزم آو بیٚیہِ یِہوٚے مایکرو آرگنزم، تہٕ اَتہِ چھِ جناب ونو گژھان کٲم، اَتہِ چھِ برونٛٹھٕے آسان کٕم؟ Memory cells. تِم میموری سیل چھِ گژھان convert into plasma cells. Plasma cell بناوان اینٹی باڈی، تِم چھِ أمِس یِوان یِوانٕے کِل کران أمِس مایکرو آرگنزمس۔ لہذا کٔرِتھ اَتھ وَنو أسۍ، یہِ گوٚو یا سیکنڈ اٹیک، یُس سُہ دوٚیِم اٹیک کران چھُ أمسٕے مایکرو آرگنزمس، اَتھ پیوٚو ناو سیکنڈری امیون ریسپانس۔ یُس سیکنڈری امیون ریسپانس چھُ آسان، یہِ چھُ کویِک آسان۔ It is quick, it is quick. یہِ چھُ کویِک آسان، واریاہ کویِک چھُ یہِ آسان۔ چھا ٹھیٖک؟ And provides more effective protection, more effective protection. یہِ چھُ مور اِفیکٹِو پروٹیکشن دِوان۔ ہۄکھ دِوان چھُ لیس اِفیکٹِو پروٹیکشن، یہِ چھُ دِوان مور اِفیکٹِو پروٹیکشن۔ فار ایگزامپل، اگر کٲنٛسہِ آسہِ گوٚمُت سمال پوکس، سمال پوکس چھُ کٲنٛسہِ، یا میٖزلٕز چھُ کٲنٛسہِ، یا چِکن پوکس چھُ کٲنٛسہِ، چِکن پوکس، یِم بٮ۪مارِ یِم زَن چھِ، یِم ہیٚکن دوٚیمہِ لٹہِ گٔژھِتھ کِہیٖنۍ۔ اگر کٲنٛسہِ اَکہِ لٹہِ گوٚو سمال پوکس، دوٚیمہِ لٹہِ گژھِ نہٕ أمِس کِہیٖنۍ۔ اَتھ چھُ سیکنڈری امیون ریسپانس سۭتۍ یِوان یِوانٕے یہِ کِل گژھان، یہِ مایکرو آرگنزم، أمِس چھُنہٕ دوٚیمہِ لٹہِ اٹیک گژھان کِہیٖنۍ۔ لہذا کٔرِتھ چھِ یہِ سٹرانگ پروٹیکشن دِوان، مور اِفیکٹِو پروٹیکشن دِوان۔ اوکے، مےٚ ووٚن تۄہہِ وۄنۍ، یُس زَن یہِ میموری سیل ٲس، میموری سیل، یۄس یہِ میموری سیل بنے پرایمری امیون ریسپانسس منٛز، سۄ میموری سیل چھِ گژھان کٲم، سۄ چھِ کنوٲرٹ گژھان پلازما سیلہِ منٛز، پلازما سیل۔ تہٕ پلازما سیل چھِ بناوان اینٹی باڈیز، اینٹی باڈیز۔ تہٕ اینٹی باڈی چھِ کران کٲم، اینٹی باڈی چھِ کِل کران مایکرو آرگنزمز۔ Antibodies kill microbes. Is it okay? اتھ تمی ونان میموری سیل۔ مےٚ ونیٛاو ٲدۍ تہِ، ایکٹِو امیونٹی منٛز چھِ آسان امیونالجِکل میموری۔ امیونالجِکل میموری گوٚو یُس برونٛٹھ کُن بچایہِ انفیکشن نِش۔ یہِ سیل چھِ أتی آسان۔ گوٚو تۄہہِ تھوٚو یاد، پرائمری امیون ریسپانس کیٛاہ گوٚو تہٕ سیکنڈری امیون ریسپانس کیٛاہ گوٚو۔ پرائمری امیون ریسپانس گوٚو یُتھُے مایکرو آرگنزم باڈی منٛز گوٚو دٲخل، اَتہِ گٔے کٲم کیٛاہ؟ انفیکشن گوٚو أمِس، انفیکشن گوٚو أمِس، کُس تکلیٖف اوس سُہ گوٚو أمِس۔ مگر سۭتی گٔے کٲم اَتہِ، اَتہِ گٔے بی لِمفوسایٹ سٹِمُلیٹ، سۄ گٔے divide into plasma cells and memory cells. Plasma سیلو بنایہِ اینٹی باڈی، اینٹی باڈیو کوٚر کِل یہِ مایکرو آرگنزم۔ اَتھ لوٚگ کینٛہہ ٹایم یِم اینٹی باڈی بننس، اوٚتام چھُ أمِس انفیکشن چلان۔ تَمی چھُ یہِ، اَتھ چھُ زیادٕ ٹایم لگان یہِ اینٹی باڈی بننس، مگر ریلیف چھُنہٕ یہِ زیادٕ ٹایمس دِوان، یہِ چھُ اِمِجیٹ ریلیف دِوان چھُ یہِ ؤلۍ ؤلۍ، تہٕ مگر زیادٕ ٹایمس چھُنہٕ یہِ پوشان کینٛہہ یہِ امیونٹی۔ اَتھ وَنو پرائمری امیون ریسپانس۔ اچھا، وۄنۍ چھُ سوال سیکنڈری کیٛاہ گوٚو؟ سیکنڈری گوٚو اگر یِہوٚے مایکرو آرگنزم بیٚیہِ زندگی منٛز کُنہِ ساتہٕ باڈی منٛز گوٚو دٲخل، اَتہِ چھِ أمۍ سٕے خلاف بنیمژٕ میموری سیلز۔ تِم میموری سیل گٔے convert into plasma cells. Plasma سیلو بنایہِ اینٹی باڈی، اینٹی باڈیو کوٚر یِوان یِوانٕے یہِ کِل۔ پرائمریَس منٛز چھُ ٹایم لگان کینٛہہ اینٹی باڈی بننس۔ اَتہِ چھُ جناب منو میموری سیل آلریڈی بنیمٕژ، سۄ چھِ اینٹی باڈی بناوان، سۄ چھِ کِل کران، سۄ چھِ پلازما سیل بنان تہٕ پلازما سیل چھِ کِل کران أمِس، یا سۄ چھِ بناوان اینٹی باڈی، اینٹی باڈی چھِ کِل کران مایکرو آرگنزمس۔ تہٕ گوٚو أمِس چھُنہٕ دوٚیمہِ لٹہِ انفیکشن گژھان کِہیٖنۍ۔ گوٚو اگر کٲنٛسہِ آسہِ سمال پوکس، شِتٕلۍ اگر کٲنٛسہِ آسہِ، یا میٖزلٕز، ہۄلہٕ ۂج آسہِ کٲنٛسہِ، أمِس چھُ گۄڈٕ لٹہِ انفیکشن گژھان، دوٚیمہِ لٹہِ گژھِ نہٕ أمِس انفیکشن کِہیٖنۍ، کیٛازِ أمِس چھِ امیونالجِکل میموری آسان تہٕ سیکنڈری امیون ریسپانس چھُ أمِس بچاوان یہِ ہسا یہِ by subsequent infection of the same microbe. Okay, so this was my today's lecture about passive immunity and this primary and secondary immune response. Okay, thank you. Thank you very much.